السلام علیکم دوستو، پروگرام کرشی درشن چھُس بہٕ تُہُنٛد میزبان حٲضِر خدمت۔ ناظرین، ڈیری فارمنگ چھُ اکھ بہتریٖن کار تہٕ دۄہ کھۄتہٕ دۄہ چھُ وۄنۍ پٔرمٕتۍ لیکھمٕتٮ۪ن بے روزگار نوجوانن ہُنٛد رجحان یہِ کار اپناونس کُن کٲفی بڑان۔ تہٕ امہِ حوالہٕ چھُ محکمہٕ اینمل ہسبنڈری ہٕنٛدِ طرفہٕ یِمن نوجوانن مختلف سکیمن تحت گٲون ہٕنٛدۍ یونٹ قٲیِم کرنہٕ باپتھ مٲلی معاونت فراہم کران، تاکہِ یِم ہٮ۪کن امہِ پٮ۪ٹھ پنُن روزگار حٲصِل کٔرِتھ۔ حالٕے کوٚر سٲنۍ کرشی درشن ٹیٖمن ضلع بڈگٲمۍ کِس کرالہٕ پوٗر علاقُک دورٕ، ییٚتہِ اَسہِ أکِس تعلیٖم یافتہٕ نوجوانس سۭتۍ مُلاقات سپُد، ییٚمۍ محکمہٕ اینمل ہسبنڈری کہِ مدتہٕ سۭتۍ انٹیگریٹڈ ڈیری ڈیولپمنٹ سکیٖمہِ تحت اکھ گٲو فارم قٲیِم چھُ کوٚرمُت تہٕ چھُ امہِ پٮ۪ٹھ پنُن روزگار حٲصِل کران۔ کرشی درشن کِس ٹیٖمس سۭتۍ کتھ کران کوتاہ مطمئن چھُ یہِ نوجوان یہِ کار اپنٲوِتھ، ؤلِو بوزو۔ تُہُنٛد کرو خٲر مقدم أسۍ پننِس پروگرامس منٛز۔ ؤنۍ تو، کِتھ پٲٹھۍ گوٚو تۄہہِ یوکُن شوق؟ شوق کِتھ پٲٹھۍ؟ ایٚکچُؤلی اوسُس بہٕ گۄڈٕ، بہٕ چھُس انجینئرنگ اوسُس کران، بہٕ چھُس جاب تہِ کران ییٚتہِ JVC، ٲس اَسہِ پرٛایویٹٕے کمپنی اکھ فٔرم، تَتھ اوس کنسٹرکشن انجینئرس ناو، MS construction engineers. مگر لایِو سٹاک اوس مےٚ گۄڈٕ بچپن پٮ۪ٹھٕے شوق، یَتھ سۭتۍ اوس مےٚ، اَسہِ اوس، کیٛازِ فادر تہِ اوس اَتھ سۭتۍ کران تھوڑا بہت، پتہٕ اوس اَسہِ شوق اَتھ سۭتۍ۔ پتہٕ سوٗنٛچ مےٚ، میون یہِ گوٚو بیٚیِس پرٛایویٹ یُتھ بہٕ کرٕ، تیُتھ بہٕ کرٕ بہٕ پننُے۔ اچھا۔ بہٕ تھاوَکھ پانسٕے انڈر مُلٲزِم تہِ، بہٕ کرٕ پانسٕے یہِ کٲم۔ پتہٕ گوٚو مےٚ 2023 منٛز گوٚو مےٚ یہِ سٹارٹ اصل پٲٹھۍ تہٕ کوٚر مےٚ یہِ خۄدایَس حوالہٕ، گوٚو اصل پٲٹھۍ یہِ سٹارٹ حظ۔ اچھا۔ آز گٔے لگ بگ 3 ؤری، آلموسٹ 3 ؤری۔ اَسہِ چھِ وٕنکیٚس 10-15 گاوٕ۔ تہٕ دۄد تہِ چھُ اَسہِ شُکُر خۄدایَس کُن اصل پٲٹھۍ نیران۔ اَتھ منٛز چھُ اصل روزگار۔ بیٚیہِ چھُس بہٕ دۄدَس کران، اَتھ چھُ سورُے یِوان اِشوٗ گژھان ساروی کھۄتہٕ دۄدُک مسلہٕ۔ اچھا۔ یُس نہٕ یہِ وقتَس پٮ۪ٹھ چھُ دۄد نیران، کیٛازِ بہٕ چھُس پانَے کٕنان دۄد، 50-55 چھُس بہٕ دۄد کٕنان، 60 تہِ چھُ کانٛہہ یِوان، بیٚیہِ یِوان فارمَس پٮ۪ٹھٕے تہٕ بیٚیہِ چھِ اَسہِ گَرِ نِش دُکان اَکھ، تٔتھی کران یہِ سیل آوُٹ۔ 10 تام چھِ آسان أسۍ مۄکلٲوِتھ۔ 10 بَجہِ پَتہٕ چھِ آسان أسۍ فرٛی حظ۔ پَتہٕ یَپٲرۍ گژھو تَپٲرۍ، کیٛازِکہِ پَتہٕ چھِ پانَس آسان پَنٕنۍ مرضی حظ۔ کٔژ گٲو أنِو تُہۍ سٹارٹَس؟ مےٚ أنۍ سٹارٹَس 10 گٲو۔ 10 گٲو۔ آ، وٕنکیٚس چھِ اَسہِ 15 گٲوٕ تہٕ بیٚیہِ چھِ یِم وۄژھرِ تہٕ بیٚیہِ چھُ اَسہِ یہِ بُل وُل تھوٚمُت اَسہِ سورُے پَننُے حظ۔ بَس بیٚیہِ کٔر اَسہِ تھوڑا پَتہٕ اَسہِ یہِ گورمٮ۪نٛٹَس نِش گٔے أسۍ، یہِ ٲس IDDF scheme چَلان۔ تہٕ کَرِ اَسہِ تٔتھۍ تھرٛوٗ یِم اَسہِ یہِ اَنہِ اَسہِ یِم گٲوٕ اَسہِ نٮ۪برٕ حظ، 10 گٲوٕ۔ اچھا۔ تہٕ خۄدایَس حوالہٕ چھِ أسۍ وٕنکیٚس ٹھیٖک چَلان، دۄدَس 1.5 کویِنٹَل اوس نیران اَسہِ ٹھیٖک پٲٹھۍ حظ، اَصٕل پٲٹھۍ۔ تُہۍ چھِو وَنان نٮ۪برٕ اَنہِ اَسہِ گاوٕ۔ آ، نٮ۪برٕ۔ یِم تُہۍ گَرَس منٛز لایِو سٹاک اوسوٕ اَمہِ برٛونٛہہ موٗجوٗد، تۄہہِ کیٛاہ فرق باسیو؟ مےٚ آسہٕ تَمہِ ساتہٕ گٲوٕ زٕے، دۄن پٮ۪ٹھ مہ گژھِ ہا کِہیٖنۍ نہٕ۔ وۄنۍ اگر مےٚ نفر تہِ اوس تھاوُن، اُہُنٛد تہِ گوٚژھ نیرُن، پَنُن خرچہٕ تہِ گوٚژھ پَرُن، دۄن منٛز چَلہِ ہا نہٕ۔ پَتہٕ أنۍ مےٚ تَتہِ بیٚیہِ 10 گٲوٕ حظ۔ اچھا۔ آ، تہٕ شُکُر بَس، اَسہِ گٔے تھرٛوٗ IDDS کَرے یِم اَسہِ۔ تِم 10 گٲوٕ اَنے اَسہِ بیٚیہِ حظ۔ سبسڈی کوٗتاہ میلیو تۄہہِ تَتھ منٛز؟ سبسڈی میلے اَسہِ 4.5 لَچھ تَمہِ ساتہٕ حظ۔ اچھا۔ 4,50,000۔ 10 گٲوَن؟ آ، 10 گٲوَن حظ۔ یہِ ٲس 45% یِم دِوان۔ یِم 90,000 اوس اَتھ تَمہِ ساتہٕ تھوٚومُت گایہِ ویلیوٗ۔ 45 ٲسۍ پَنٕنۍ پٮ۪وان کَڑٕنۍ، 45 ٲسۍ یِم دِوان حظ۔ اچھا۔ آ۔ ییٚمہِ ساتہٕ تۄہہِ سٹارٹَس فارم ترٛووُ، گان وان اوسا بَنٲوِتھ؟ خرچہٕ وغیرہ کیٛاہ لوٚگ تۄہہِ گۄڈٕ؟ بَنوو اَسہِ، اَسہِ اوس، گان اوس نہٕ بَنٲوِتھ کِہیٖنۍ، یہِ پیوٚو مےٚ نوٚو بَناوُن۔ یَتھ لٔگۍ 26 لیکٕس لگ بگ یَتھ سٲرسٕے اَسہِ گانَس بَناونَس۔ پَتہٕ آو لایِو سٹاک آو اَسہِ لگ بگ اَسہِ 9-10 لَچھ تَمہِ ساتہٕ، تہٕ یِہوٚے اوٚن اَسہِ پَتہٕ تَمہِ ساتہٕ حظ۔ بیٚیہِ أنۍ اَسہِ مِشیٖنٔری کینٛہہ، اَتھ منٛز چھِ مِلکِنٛگ مِشیٖن چھِ، یا چھُ چاپ کَٹَر چھُ، بیٚیہِ دِژ گورمٮ۪نٛٹَن گٲڑۍ تہِ۔ اچھا۔ اَتھ چھِ نٮ۪صٕف سبسڈی تِموٕے دِژمٕژ۔ اچھا، یُس تۄہہِ مِشیٖن أنِو، چاپ کَٹَر، باقٕے، یِم تہِ چھا سبسڈی تَتھ؟ یِم تہِ سبسڈی پٮ۪ٹھ، یِمَن تہِ چھِ دِژمٕژ گورمٮ۪نٛٹَن نٮ۪صٕف سبسڈی اَسہِ حظ۔ اَسہِ اوس نٮ۪صٕف پیوٚو پَنُن کَرُن، نٮ۪صٕف دیُت تِمو حظ۔ یُس وٕنکیٚنَس سرکارُک مُدعا تہٕ مقصد چھُ، وَنان چھِ اَکھ نوجوان گژھِ بَنُن خود کفیل۔ آ۔ یِتھ پٲٹھۍ تۄہہِ تہِ ووٚنوُ، تُہۍ ٲسِو مُلازمت کران پرٛایویٹٕے، اَہَن حظ، آ، تُہۍ ٲسِو ماتحت کُنہِ۔ آ۔ لیکن یُس سرکارُک مُدعا تہٕ مقصد اوس، تۄہہِ چھا باسان سُہ گوٚو پوٗرٕ ییٚتنَس؟ پوٗرٕ حظ، آرام سان۔ یَتھ منٛز گٔے میٛانہِ سۭتۍ گٔے اَکھ زٕ نفر، یَتھ منٛز گٔے واریاہ۔ اَکھ گوٚو گۄڈَے یہِ، بیٚیہِ چھِ یِم، یِمَن بہٕ دۄد چھُس ترٛاوان، تِمَن تہِ میلیو اَمہِ سۭتۍ یہِ روزگار حظ۔ ییٚمِس تہِ میلیو روزگار، ترٛےٚ نفر چھِ وٕنکیٚس یِم، یا فُل فیملی چھِ یِمَن سۭتۍ۔ تہٕ یِم چھِ کران اَتھ منٛز حظ یہِ، یِمَن تہِ گٔے پَتہٕ ایٚمپلایمٮ۪نٛٹ میلے یِمَن تہِ۔ اکثر ٲسۍ وٕچھان، اَسہِ آسان کانٛہہ نوجوان آسان یا یُس یَتھ کارَس سۭتۍ جُڑِتھ آسان، تٔمِس آسان گاوٕ، تِم نہٕ ہٮ۪کان تٔمِس صحت مند روٗزِتھ کِہیٖنۍ، تِم ہٮ۪کان بٮ۪مار گٔژھِتھ یا پَتہٕ نہٕ سُہ کامیاب ہٮ۪کان گٔژھِتھ کِہیٖنۍ۔ تۄہہِ ما آیہِ کانٛہہ مُشکِلات اَتھ دوران؟ مُشکِلات آیہِ گۄڈٕ گۄڈٕ، وجہ کیٛاہ چھُ گژھان، تیٖژ ایٚکٕسپیٖریَنٕس چھَنہٕ آسان کِہیٖنۍ نہٕ۔ تہٕ پَتہٕ چھِ اِنسان وٕچھان، یوٗٹیوٗب تہِ چھُ وٕچھان، یِم چیٖز چھِ وٕچھان کِتھ پٲٹھۍ چھِ، ییٚلہِ پَتہٕ ڈاکٹر تہِ چھُ وَنان، پَتہٕ چھِ اِنسان پانہٕ ہیٚچھان یِمَن سۭتۍ۔ ییٚمہِ ساتہٕ اِنسان چھِ، پَتہٕ چھُ پٮ۪وان اِنسانَس تہِ پَتہٕ جانوَر ہیوٗ بَنُن، کِتھ پٲٹھۍ کیٛاہ چھُ کَرُن حظ۔ فار ایٚگزامپٕل، یِم گٔے بٮ۪مار کُنہِ ساتہٕ، کیٛاہ گوٚو، تَپھ چھُ کھَسان، اَکثر چھِ یِمَے چیٖز آسان، یا میسٹایٹِس چھِ گژھان، یِمَے چیٖز چھِ گژھان، تہٕ باقٕے چھِنہٕ اَتھ منٛز یِوان زیادٕ مُشکِلات کِہیٖنۍ حظ۔ میسٹایٹِس، یہِ چھُ اَکھ بوٚڑ بارٕ چیلینج أکِس، یُس ڈیری فارم چھُ آسان چلاوان، تٔمِس چھِ چیلینج۔ تۄہہِ چھا گوٚمُت یُتھ مسلہٕ کانٛہہ؟ تۄہہِ گوٚمُت پَتہٕ أکِس گٲو گوٚو مےٚ اَمہِ برونٛٹھ، سۄ ٲس لگ بگ 30 کِلوٗ ٲس سۄ دِوان۔ وجہ کیٛاہ چھُ گژھان تٔمِس کہِ أمِس چھِنہٕ صفٲیی گژھان، صفٲیی چھِنہٕ أمِس گژھان اَتنَس پوٗرٕ پٲٹھۍ۔ أمِس چھُ پَتہٕ ہارڈ، تَوَے پَتہٕ کٔر اَسہِ سُہ کِیَر کوٚر اَسہِ پَتہٕ أمِس یہِ، اَسہِ دیُت نہٕ أمِس کُن یہِ صفٲیی تھٲو اَسہِ زیادٕ خیال، مینٹیننس تھٲو، صفٲیی ہُنٛد، سُے چھُ گژھان بس بوٚڑ چیٖز چھُ اَتھ زیادٕ۔ میسٹایٹس چھُ بوٚڑ چیٖز گژھان اگر نہٕ صفٲیی آسٮ۪س۔ آ۔ تۄہہِ کیٛاہ باسان، صحت منٛز کِتھ پٲٹھۍ روزان گٲو؟ تُہنٛز گاو یِتھ پٲٹھۍ وٕچھان چھِ أسۍ تُہُنٛد فارم، ماشاء اللہ، تۄہہِ سٲری ہیلدی یِم وٕنکیٚنس لایِو سٹاک، اَتھ پٔتۍ کِنۍ کیٛاہ راز؟ لایِو سٹاکس چھُنہٕ کِہیٖنۍ، اَتھ چھُ کھٮ۪ن دیُن برابر، یہِ یِمن کھٮ۪ن چھِ دِوان أسۍ، تہِ چھُ دیُن یِمن۔ اگر أسۍ یِمن ہٮ۪موٕے یوت تہٕ دِموکھ نہٕ کِہیٖنۍ، یہِ چھِ سیٖدھی سی بات، اَتھ گژھِ یہِ، یِم گژھن کمزور گٲوٕ۔ أسۍ چھِ یِمن برابر کھٮ۪ن دِوان، ییٚمہِ حساب یوٗتاہ باڈی ویٹ، ییٚمہِ حساب دۄد چھِ دِوان یِم، تَمے حساب چھِ أسۍ کھٮ۪ن تہِ دِوان یِمن۔ گورمٮ۪نٛٹ چھِ اَتھ وٕنکیٚس دِوان واریاہَن چیٖزَن اَتھ پٮ۪ٹھ حظ دِوان زیادٕ زیادٕ حظ، کہِ تُہۍ کٔرِو اَتھ سۭتۍ تہٕ یِم اَن ایٚمپلایمٮ۪نٛٹ یہِ گژھِ ہا ختم ییٚتہِ۔ کیٛازِکہِ یہِ چھُ اکثر چھُ ییٚتہِ بوٚڑ مُدعا تہٕ مقصد چھُ یِہوٚے۔ کیٛازِ أسۍ چھِ کٲشِرۍ اَکھ چیٖز، أسۍ چھِنہٕ کَرَن وٲلۍ کینٛہہ، أسۍ چھِنہٕ محنت کَرَن وٲلۍ کِہیٖنۍ نہٕ۔ سُے مقصد کوٚر مےٚ، مےٚ کوٚر پانَے یہِ سٹارٹ، بہٕ چھُس أتھۍ سۭتۍ وۄنۍ آسان کنٹِنیوٗ حظ۔ 2023، وٕنکیٚنَس چلان 25۔ 25، آ۔ ٹھیٖک چھِ حظ؟ کیٛاہ چھِ تۄہہِ وٕنکیٚنَس مِلک پرٛوڈَکشَن نیران؟ مِلک پرٛوڈَکشَن چھِ اَسہِ وٕنکیٚس 1 کویِنٹَل تہٕ 75 کِلوٗ نیران حظ۔ اَتھ منٛز چھِ کینٛہہ گاوٕ وۄنۍ ڈرٛاے تہِ اَسہِ۔ کینٛہہ پَتہٕ چھِ گژھان اَسہِ 2 کویِنٹَل پیٚٹھۍ تہِ گژھان حظ۔ بیٚیہِ چھُ وَنٛدٕ تہِ یَپٲرۍ، وَنٛدَس چھُ تھوڑا گژھان سردی سۭتۍ کَم پَہَن حظ۔ اچھا۔ سُے چھُ گژھان۔ تۄہہِ ووٚنوُ أسۍ چھِ دۄد ترٛاوان پانَے، یُس تۄہہِ گٲڑۍ چھِ میلیمٕژ، تَتھ کوٗتاہ میوٗل تۄہہِ سبسڈی؟ تَتھ تہِ میلے اَسہِ نٮ۪صٕف سبسڈی حظ۔ آ، تَتھ تہِ ٲس 4 لَچھ، 4,70,000، تہٕ تَتھ تہِ آیہِ اَسہِ نٮ۪صٕف پیمٮ۪نٛٹ واپَس حظ۔ اَتھ چھُ پَتہٕ سُہ GST VST آسان تہٕ سُہ چھُ پٮ۪وان اَسہِ سورُے پانَے بَرُن حظ۔ اچھا، یُس وٕنکیٚنَس مینوَر وٕچھان چھِ أسۍ، گُہہ یُس یِمَن نیران چھُ۔ مینوَرَس چھُ مےٚ اَکھ چیٖز، تَتھ چھُ مےٚ اِنشاء اللہ اوس مےٚ اِرادٕ یِہُس، بہٕ لوٚگُس تھوڑا بیٚیِس کامہِ سۭتۍ تہِ، اَسہِ چھُ ؤرمی کَمپوز حظ بَناوُن تَتھ۔ تَتھ چھِ أسۍ کوٗشِش کَران یِتھَے پٲٹھۍ۔ ؤرمی کَمپوز ییٚلہِ بَناوو أسۍ، تَتھ میلہِ فٲیدٕ تَتھ زیادٕ۔ سُہ چھُ گژھان ایپراکسِمیٹلی 13-14 رۄپیہِ کِلوٗ حظ۔ یِتھ پٲٹھۍ چھِ اَسہِ وٕنکیٚس مینیور نیران یِتھَے پٲٹھۍ، مگر ہُتھ منٛز چھُ زیادٕ فٲیدٕ اگر أسۍ ؤرمی کَمپوز بَناوو۔ یُس وٕچھان چھِ أسۍ بوٚڑ بار فٲیدٕ یَتھ منٛز، سُہ چھُ ژھَو آسان۔ تُہۍ یِم ژھَو تیار کَران؟ ژھَو چھُس بہٕ تیار کَران، بہٕ چھُس ایپراکسِمیٹلی کَران، لگ بگ اگر مےٚ میل کاف آسہِ، سُہ کٕنہٕ بہٕ 4 رٮ۪تَن ہُنٛد لگ بگ 25 ٹُو 30 ساس رۄپیہِ۔ اچھا۔ 25 ٹُو 30 ساس چھُس بہٕ کٕنان سُہ میل کاف۔ کیٛازِ تٔمِس چھُس بہٕ کَران ویٹ لگ بگ کَم از کَم لگ بگ 1 کویِنٹَل 30 ٹُو 1 کویِنٹَل 40 کِلوٗ چھُ گژھان سُہ 4 رٮ۪تَن۔ تٔمِس چھِ تِژھٕے پرٛوڈَکشَن، سُہ چھُ پٮ۪وان دۄہَس چٮ۪وان دۄدَس 5 کِلوٗ۔ اچھا۔ دۄدَس 5 کِلوٗ، بیٚیہِ چھُ سُہ فیٖڈ کھٮ۪وان، سُہ کاف سٹاٹر کھٮ۪وان دۄدَس، لگ بگ 3-4 رٮ۪تَن کھٮ۪وان لگ بگ 75 کِلوٗ حظ۔ تَمہِ سۭتۍ چھِ تٔمِس گرٛوتھ گژھان اَصٕل۔ اچھا، اگر وۄنۍ فیٖمیل آسہِ، تٔمِس کیٛاہ چھُ؟ فیٖمیل چھِ أسۍ کران کوٗشِش رَٹان پانسٕے۔ اچھا۔ تُہۍ ہیٚکِو وٕچھِتھ، مےٚ چھِ وٕنکیٚس فیٖمیل پانٛژھ تہِ، یِم چھِ ماشاء اللہ 9 رٮ۪تَن ہِنٛز چھِ یِم ٹوٹل۔ یِم چھِ ٹوٹل 9 رٮ۪تَن ہِنٛز۔ یِم چھِ آسان لگ بگ، أڑۍ چھِ اَتھ منٛز لگ بگ 2 کویِنٹَل 25 کِلوٗ، 2 کویِنٹَل چھِ اَتھ منٛز۔ یِتھَے یِم چھِ ویٹ۔ یِم گژھن یُتھُے یِم 12 رٮ۪تَن یا 13 رٮ۪تَن، یِم کَرَکھ بہٕ کَنسیٖو، کَرناوَکھ بہٕ یِم تہٕ یِتھ پٲٹھۍ وٕچھان چھِ أسۍ تُہٕنٛدِس، یُس وٕنکیٚنَس تُہُنٛد فارم چھُ، ییٚتہِ چھِ زیادٕ فیٖمیلٕے، لیکِن میل تہِ چھِ اَسہِ وٕچھان أسۍ، أمۍ سُنٛد رول کیٛاہ چھُ؟ میل سُنٛد رول چھُ یِہوٚے، یِم گاوَن چھِ یِہوٚے کَران کَنسیٖو، اَمے تھرٛوٗ کَران۔ کیٛازِ مےٚ کَریو اَمہِ برونٛٹھ ٲسۍ أسۍ کَران AI۔ اچھا۔ اَسہِ اوس نہٕ سُہ، گۄڈٕنِکِس ؤرِیَس آو مےٚ سُہ بوٚڑ چیلینج، آو ساروی کھۄتہٕ بوٚڑ چیلینج۔ اَمہِ سۭتۍ حظ گٔے نہٕ مےٚ کَنسیٖو گٲو کِہیٖنۍ نہٕ AI سۭتۍ۔ مےٚ گٔے نہٕ کٕہٕنۍ۔ پَتہٕ کوٚر مےٚ کٲم، مےٚ اوٚن بُلٕے پَنُن۔ اچھا۔ مگر یہِ چھُ سیٚکسٕڈ سیٖمنُک مےٚ اوٚنمُت، نیٚبرَے اَننومُت۔ لۄکٹُے بَچہٕ، مگر کوٚر مےٚ یہِ تیار۔ أمِس چھِ وٕنکیٚس ایج چھِ حظ 2.5 ؤری حظ۔ یہِ چھُ اَسہِ لگ بگ 8.5 کویِنٹَل چھُ أمِس لایِو ویٹ حظ وٕنکیٚس۔ یہِ چھُ واریاہ بوٚڑ حظ۔ تہٕ وٕنکیٚنَس تُہۍ دۄد تہٕ جان نیران، وٕنکیٚس لایِو سٹاک تہٕ ٹھیٖک، فیوٗچر پٕلان کیٛاہ چھُ تۄہہِ؟ فیوٗچر پٕلان چھُ مےٚ اِنشاء اللہ، یہِ چھُ مےٚ یورٕ بیٚیہِ ہَن مےٚ چھُ یَتھ بَڑاونُک۔ لگ بگ چھُ مےٚ، اَسہِ چھُ ایپراکسِمیٹلی تھوٚومُت ٹارگیٹ یَتھ ؤریَس منٛز لگ بگ بیٚیہِ 15 گٲوٕ حظ لگ بگ۔ اچھا۔ 15 گٲوَن ہُنٛد چھُ اَسہِ تھوٚومُت بیٚیہِ، کیٛازِ أسۍ چھِ ؤری پَتہٕ ؤری بَڑاوان حظ۔ اِنشاء اللہ یَتھ ؤریَس آسہِ لگ بگ بیٚیہِ 15، 30 گاوَن پیٚٹھۍ پیٚٹھۍ آسہِ اَسہِ۔ گوٚو یہِ تہِ چھُو تُہۍ تیٚلے وَنان ییٚلہِ تُہۍ کامیاب سَپدِو۔ کۭتیٛاہ آسَن وٕنکیٚس تۄہہِ سۭتۍ جُڑِتھ یِمَن تُہۍ روزگار ٲسِو دِوان؟ نمبر آف پٔرسَن ؤنِو تُہۍ۔ لگ بگ چھِ أسۍ پانٛژھ نفر حظ۔ پانٛژھ نفر چھِ یِمن سۭتۍ مےٚ روزگار چھُ، یَتھ سۭتۍ جُڑِتھ۔ تۄہہِ چھا باسان واقعی چھُ، اگر سون وٕنکیٚنَس یوٗتھ یَتھ سۭتۍ جُڑِ، تِم ہٮ۪کَن یِم پٮ۪ٹھ پَنُن روزگار؟ بوٚڑ چیٖز چھُ، محنت کرنہٕ خٲطرٕ چھِنہٕ أسۍ تیار کٕہٕنۍ نہٕ۔ ییٚتہِ وَنان، یہِ چھُ کران، گُہہ چھُ تُلان، ہُہ چھُ تُلان۔ مےٚ چھُنہٕ ییٚمہِ ساتہٕ کُنہِ ساتہٕ آسہِ أمِس کینٛہہ نفرَس کٲم وٲم کینٛہہ، بہٕ چھُس پانہٕ کران یَتھ سۭتۍ۔ بہٕ چھُس پانہٕ تُلان گُہہ، پانہٕ ترٛاوٕ بہٕ یِمَن یہِ، بہٕ کَرٕ نہٕ یہِ، یہِ چھُس نہٕ بہٕ، یہِ کَرٕ بہٕ ہَتَکھ وۄنۍ تہٕ بہٕ چھُس اِنجیٖنَر تہٕ بہٕ کَرٕ یہِ۔ مگر بہٕ چھُس پانہٕ یَتھ سۭتۍ جُڑِتھ۔ ییٚلہِ أسۍ یِمَن اَصٕل پٲٹھۍ واتو، تیٚلہِ دِن فٲیدٕ۔ یِم سٲنۍ وٕنکیٚنَس بے روزگار نوجوان گَرَن منٛز بِہِتھ چھِ، تُہٕنٛدِ طرفہٕ کیٛاہ میسیج روزِ؟ یہِ چھُ واریاہ اَصٕل، اگر یِم کَرَن محنت، خٲلی چھِکھ محنت کَرنٕچ ضوٚرَتھ۔ یہِ چھُ کینٛژھس کالَس تۄہہِ، مٲنۍ تو تُہۍ گۄڈٕنیُک ییٚلہِ سٹرگل پیٖریڈ آسان 1 یا 2 ؤری، پَتہٕ چھُ اَمہِ پَتہٕ چھُ زیادٕ فٲیدَے فٲیدٕ اَتھ، واریاہ زیادٕ حظ۔ مگر لفظِ گۄڈٕ چھِ ییٚلہِ کَرو أسۍ کینٛہہ، ییٚلہِ أسۍ بِستَر ترٛاوو، ییٚلہِ أسۍ نٮ۪بَر نیرو کُنہِ منٛز، ییٚلہِ نہٕ أسۍ نیروٕے تیٚلہِ چھُنہٕ فٲیدَے کُنہِ۔ یہِ چھُ ضروٗری۔ شُکریہ ییٚتنَس۔ ناظرین کرام، یِم ٲسۍ اَسہِ نِش سراج الدین شیخ، یِمو زَن IDDS scheme ہُنٛد فٲیدٕ تُلِتھ وٕنکیٚنَس ڈیری فارم ترٛوومُت چھُ۔ یِہُنٛد وَنُن اوس یِہوٚے، کیٛاہ چھُ کَرُن، کُنہِ نَتہٕ کُنہِ سرکٲرۍ سکیٖم ہُنٛد انتخاب چھُ کَرُن، پانَس خٲطرٕ چھُ روزگار یوٗنِٹ حٲصِل کَرُن۔ ناظرین، تازٕ تہٕ سرسبز سبزی چھےٚ اِنسٲنی صحتہٕ باپتھ سٮ۪ٹھاہ ضروٗری تہٕ مُفیٖد ماننہٕ یِوان۔ تہٕ یِہوٚے وجہ چھُ زِ اِنسان چھُ پرٛٮ۪تھ کوٗششہِ منٛز روزان زِ تس گژھِ پرٛٮ۪تھ وِزِ تازٕ تہٕ مُقٲمی غذا واجنہِ سبزی مہیا روزٕنۍ۔ اتھ سلسلس منٛز اگر أسۍ کٔشیٖرِ ہٕنٛدِس رِوٲیتی سبزی ہاکٕچ کتھ کرو، یہِ چھُ کٲشرٮ۪ن ہٕنٛدٮ۪ن کھٮ۪ن چٮ۪نن منٛز پتہٕ وتہٕ پٮ۪ٹھے استعمال آمُت سپدان، تِکیازِ ییٚتِکۍ لُکھ چھِ اتھ کٲفی پسند کران۔ چوٗنٛکہِ کٔشیٖرِ منٛز ٲسۍ پتہٕ کالہٕ زٔمیٖندار مُختٔلِف اقسامن ہٕنٛدۍ ہاکہٕ ژٲژ وۄپداوان، مگر مُختٔلِف وجوٗہاتو کِنۍ گوٚو یِمن ہُنٛد کاشت کم گژھان۔ یِمن نایاب سپزمٕژن ہاکہٕ زٲژن ہُنٛد بیٚیہِ نَیہِ سرٕ کاشت کرنہٕ باپتھ چھِ ICAR، Central Institute of Temperate Horticulture کہِ طرفہٕ بھرپوٗر کوٗشش سپدان، تاکہِ سٲنۍ زٔمیٖندار ہٮ۪کن بیٚیہِ اَکہِ لٹہِ تِتھے پٲٹھۍ یِمن ہُنٛد کاشت کٔرِتھ، یِتھ پٲٹھۍ ییٚتہِ پتہٕ کالس منٛز ٲسۍ سپدان۔ مزید کیٛاہ پیش رفت چھِ امہِ حوالہٕ سپدان؟ کرشی درشن کِس ٹیٖمس سۭتۍ کتھ کران کیٛاہ چھُ اتھ بارس منٛز Central Institute of Temperate Horticultureٕکۍ vegetable scientist ونان؟ ؤلِو بوزو۔ ناظرین کرام، أسۍ چھِ وٕنکیٚنَس ICAR، Central Institute of Temperate Horticulture سرینگرَس منٛز موٗجوٗد۔ اَسہِ نِش چھِ وٕنکیٚنَس ڈاکٹر گیٖتِکا ملک، یِم زَن سیٖنیَر ساینٹِسٹ، یِمَن سۭتۍ کَرو کَتھ باتھ، یَژھو زانُن یُس وٕنکیٚنَس کیل یعنی کشمیٖری ہاکَس متعلق کیٛاہ کیٛاہ نٔے تجربہٕ چھِ یِوان کرنہٕ۔ میم، آپ کا خیر مقدم کرتے ہیں ہم اپنے پروگرام میں۔ Thank you. کیل ریلیٹڈ ہماری بات ہو رہی ہے، تو کیا کیا نئے تجربات کیے جا رہے ہیں؟ دیکھیے، ہمارا انسٹیٹیوٹ ICAR کا ایک پرائم انسٹیٹیوٹ ہے جو ٹیمپریٹ ہارٹیکلچر میں کام کرتا ہے۔ ٹیمپریٹ ہو گیا یعنی شیتوشن، یعنی جو ٹھنڈے پردیش ہے ہمارے دیش میں، اس کے اوپر جو ریسرچ ہوتی ہے ہارٹیکلچرل کراپس میں، اس میں ہمارا ایک پرائم انسٹیٹیوٹ ہے۔ تو اس میں اگر ہم حوالہ دیں گے ویجیٹیبل کراپس کا، تو یہ سبزیوں میں ایک جو کیل ہے، جس کو ہم کشمیری ہاک بھی بولتے ہیں، یہ ایک کشمیر کے حساب سے ایک پرائم ٹیمپریٹ ویجیٹیبل کراپ ہے، کیونکہ یہ جو کیل ہے، یہ آپ کو کشمیر کے باہر اتنا نظر نہیں آئے گا۔ حالانکہ یہ شروعات جو اس کراپ کی ہوئی ہے، وہ میڈیٹرینین ریجن سے ہوئی ہے۔ جو ہمارا میڈیٹرینین سی ہے، اس کے آس پاس کے جو کانٹیننٹس جو ملتے ہیں، جیسے افریقہ ہے، یورپ ہے، ٹرکی ہے اور ایشیا کے کچھ ریجنز ہیں، تو اس سے یہ اوریجنیٹ ہوا۔ وہاں سے پھر یہ کشمیر پہنچا۔ اب ہمیں اس کا اتنا نہیں پتا کہ کشمیر یہ کیسے پہنچا، لیکن جب یہ پہنچا تو یہ یہاں ایسا مشہور ہوا کہ ہر ایک کشمیری کے گھر میں یہ بنتا ہے۔ تو ہم اس کو جب اپنی سائنٹیفکلی بھی کوئی دیتے ہیں، پریزنٹیشنز دیتے ہیں، تو ہم یہ بولتے ہیں کہ کیل is the staple vegetable of Kashmiris، کہ کشمیری اگر کچھ اور کھائے نہ کھائے، اگر اس کو ہاک ہوگا تو he will be happy in the kitchen۔ تو اس حساب سے، ہمارے حساب سے کیل جو ویجیٹیبل کراپ ہے، وہ اس کو بہت ہم ایک اہم اس کو مدعا بنا کے رکھتے ہیں اپنی ریسرچ میں۔ تو ہمارے پاس، ہم نے CITH میں کشمیر کے تقریباً 70 سے اوپر ہمارے پاس کلیکشنز ہیں۔ اس میں ہماری کشمیر کے اپنے جو کیل ہیں، جنہیں ہم کشمیری ہاک بولتے ہیں، GM ڈاری ہے، ہانز ہاک ہے، کو ڈاری ہے، خانیاری ہے، آچاری ہے، بہت سارے ہیں۔ تو ان میں سے جو مین ہے، وہ ہمارے پاس یہاں پہ ہم مینٹین کر رہے ہیں تقریباً پچھلے 15-20 سالوں سے۔ اس کے علاوہ ہم نے کچھ ایگزاٹک کیلز بھی لائے، چاہے وہ ہم نے US سے لائے، چاہے وہ ہم نے رشیا کے ایریاز سے لائے۔ اس میں جیسے سب سے مشہور ہے سائبیرین کیل، ٹرو سائبیرین ہوتا ہے، امپرووڈ ڈوارف سائبیرین ہوتا ہے، ریڈ رشین ہے، وائٹ رشین ہے ہمارے پاس۔ اتنے ہیں ہمارے پاس کہ شاید انڈیا میں کسی کے پاس اتنی کلیکشن جو ہے وہ کیل کی نہیں ہوگی۔ اس کی ریزن اسی لیے بنی کہ کشمیریوں کو ہاک بہت پسند ہے، تو ہم نے اس لیے اس کے سارے اقسام جتنے ہمارے پاس پاسبل ہو پاتے کہ ہم لائیں، وہ ہم نے کوشش پوری کی اور ہم نے یہاں اپنے جین بینک میں وہ مینٹین کر کے رکھے ہیں۔ ہمارا جو مقصد ہوتا ہے کہ ایک تو پروڈکشن اچھی نکلے، دوسرا جو ہمارے کسان اس کے ساتھ جڑے ہیں، ان کی آمدنی دگنی ہو جائے۔ جی، جی، بالکل۔ دیکھیے، آمدنی دگنی کرنے کے اب بہت سے طریقے ہیں۔ پہلے ہم زیادہ جب ریسرچ بھی کرتے تھے ایگریکلچر میں، تو ہم زیادہ زور لگاتے تھے ییلڈ پہ کہ ہماری ییلڈ بڑھ جائے تو ہماری جو پروڈکشن بڑھے گی تو فارمر کو اتنا ہی فائدہ آئے گا۔ لیکن اب اور بھی کنسیپٹس اس میں جڑ رہے ہیں کہ آپ ایسی ورائٹیز بھی بنائیے جس میں یا تو نیوٹریشنل پاور بہت ہو، کچھ بایو کیمیکل اس میں کچھ خاص ٹریٹ ہو، یا پھر وہ بالکل الگ ہو، ایگزاٹک ہو، جس کا بھی انڈیا میں ڈیمانڈ بڑھ رہا ہے۔ تو اس طرح سے بھی ہم اپنی انکم بڑھا سکتے ہیں۔ یہ نہیں ہے کہ آپ کو صرف اور صرف ییلڈ سے ہی بڑھانا ہے۔ تو جہاں تک ییلڈ کی بات ہے، ہمارا جرم پلازم جو ہے، ابھی میں نے آپ کو بتایا کہ ہمارے پاس ایگزاٹک اور کشمیری جو لینڈ ریسز ہیں وہ ہیں، اس کے بعد ہمارا اپنا جرم پلازم ہے۔ وہ کیسے رہتا ہے کہ ہم ایک ایک پلانٹ بھی سلیکٹ کرتے ہیں۔ ابھی پوری کشمیر ویلی میں ہم گئے، الگ الگ ڈسٹرکٹس میں، ایک پلانٹ ہم نے سلیکٹ کیا، اس کو لایا، اس کو مینٹین کیا۔ بہت مشکل ہے مینٹین کرنا کیونکہ ہائیلی کراس پالینیٹڈ ہوتا ہے۔ تو اس سے ہم پھر اس کو ایک سلیکشن ہے، وہ بڑھتی جاتی ہے، جو الٹیمیٹلی ایک ورائٹی کا روپ لیتی ہے۔ اس طرح سے ہم نے بہت سارے کلیکشنز کی، ان کو مینٹین کیا، ان کو بنا رہے ہیں ییلڈ کے حساب سے کہ اس میں ییلڈ ہائی ہے۔ ایک تو اس حساب سے ہمیں ییلڈ ملتی ہے۔ دوسرا ہے، میں جیسے آپ کو اب بول رہی ہوں ایگزوٹک، اگر آپ جیسے بولیں گے ڈائناسور کیل ہے، اس کا ایک الگ ہی ٹیسٹ ہے، اس کے الگ ہی پروسیسنگ پروڈکٹس بنیں گے۔ وہ اگر کوئی فارمر لگائے گا جو انٹرپرینرشپ کرنا چاہتا ہے، پروسیسر کمپنیز کے ساتھ جڑنا چاہتا ہے، اس کو وہاں سے آمدنی بڑھے گی۔ ایسے ہی کچھ ہیں جیسے سائبیرین کیلز ہوتی ہیں، ریڈ سائبیرین ہو گیا، اس میں بہت اینتھوسائنن ملے گا آپ کو، تو وہ فنکشنل ہو گیا، اس میں آپ کو نیوٹراسیوٹیکل کمپاؤنڈس نکلیں گے، تو وہ جو فارمر ہے وہ ایک کسی نیوٹراسیوٹیکل یا میڈیکل کمپنی کے ساتھ جڑ سکتا ہے۔ تو ہر طرف سے ہم کوشش کرتے ہیں کہ فارمر کو آمدنی بڑھانے کے لیے ہم الگ الگ ذریعے دیں، تو اس حساب سے ہمارے پاس ہائی ییلڈنگ بھی ہے، ہائی نیوٹراسیوٹیکل بھی ہے اور ہائی بایو کیمیکل بھی ہے، ہائی نیوٹریشنل بھی ہے، اور ان کو ہم نے مینٹین کیا ہے اور آتے کچھ سالوں میں ہم سارے دھیرے دھیرے ریلیز کریں گے۔ تو وہ جب سیڈ پروڈکشن میں چین میں آئیں گے تو فارمرز ان ورائٹیز کو اڈاپٹ کریں گے and they can grow it and earn the money. تو آپ کے ذریعے سے کسانوں تک جانکاری مل رہی ہے ایسے جو آپ بتا رہے ہیں کہ ہم نے اتنے اقسام رکھے، آمدنی دگنی ہو سکتی ہے؟ جی جی، بالکل ہم کر رہے ہیں۔ دیکھیے، ہمارا جو کیونکہ انسٹیٹیوٹ ہے وہ پرائم انسٹیٹیوٹ ہو گیا ٹیمپریٹ ہارٹیکلچر میں، تو کوئی ایسا فارمر گروپ نہیں ہوگا، کوئی ایسا فارمر نہیں ہوگا، کوئی ایسے KVKs نہیں ہوں گے جو اپنے فارمرز کو یہاں نہ لانا چاہتے ہوں گے۔ تو ہر مہینے ہمارے پاس اگر 30، ہم 25 دن یہاں آتے ہیں تو اس میں سے 15 دن ہمارے پاس کوئی نہ کوئی گروپ آتا ہے، اور اس میں ہم ان کو فلمس بھی دکھاتے ہیں جو ہم نے بنائی ہیں، ان کو اپنے فیلڈ میں لے کے آتے ہیں، ان کو ساری جانکاری دیتے ہیں کہ ہمارا جو جرم پلازم ہے یا ہماری ورائٹیز ہیں ان کی کیا خاصیت ہے، آپ کو ان سے کیا فائدہ ملے گا، کیسے وہ آنٹرپرینرشپ کے لیے آپ کو کام آئے گا، کیسے وہ آپ کو آپ کی انکم بڑھانے کے لیے کام آئے گا۔ تو ان کو ہم ساری جانکاری دیتے ہیں ایسے، پلس ہم دیتے ہیں ان کو، ہم اپنا ڈسیمینیشن مٹیریل بناتے ہیں، لیفلیٹس ہیں ہمارے پاس، بکس ہیں، ریسرچ پیپرز ہیں۔ So from every aspect we are trying to disseminate what we are developing. آپ نے ذکر کیا انٹرپرینرشپ کی، جو لوگ نئے نئے ہیں، جو اس فیلڈ میں آنا چاہتے ہیں، ان کو کیسے آنا ہوگا اس فیلڈ میں؟ دیکھیے، ان کو جیسے میں نے پہلے ہی کہا، اگر وہ وزٹ کریں گے، ڈیموز لیں گے، اور ہم ٹریننگ پروگرامز بھی آرگنائز کرتے ہیں، چاہے وہ آفیسرز ہوں یا آنٹرپرینرز ہوں، فارمرز ہوں، تو they have to come to us۔ ہم ان کو سمجھائیں گے، ہم ان کو دکھائیں گے کیا کیا ہے اور آگے کیا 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 جا سکتا ہے۔ وہ بھی ہمیں اپنا فیڈ بیک دیں کہ we want this kind of variety۔ تو ان کے لیے کوئی خاص کوالیفکیشن آپ یہاں پہ ایلیجیبلٹی کرائٹیریا مانگتے ہیں؟ جی نہیں، بالکل نہیں۔ ہم ایلیجیبلٹی یہی ہے کہ they should be ambitious, they want to work, anybody can come، اور ہم ان کو بالکل سرو کریں گے۔ لاسٹ پہ میرا سوال یہ رہے گا کہ آپ کو لگتا ہے جو ہمارا یوتھ ہے، وہ اگر اس کے ساتھ جڑ جائیں، وہ اپنا روزگار اس سے کمائیں؟ یہی تو ہمارا مین ایم ہے کہ یوتھ اس کے ساتھ جڑے۔ یوتھ ہو یا کسی بھی ایج گروپ کے ہوں، جو اس سے کمانا چاہتے ہیں، ہم تو انہی کے لیے ہیں، انہی کے لیے ریسرچ کر رہے ہیں، انہی کے لیے ہم ورائٹیز بنا رہے ہیں۔ And they are most welcome to come to us and they should give us the feedback، وہ کیا چاہتے ہیں، ان کے according we can also develop the varieties، کیسی ورائٹیز ان کو چاہیے۔ چلیے میم، آپ کا شکریہ کرتے ہیں ہم۔ ناظرین کرام، یِم ٲسۍ اَسہِ نِش وٕنکیٚنَس سیٖنیَر ساینٹِسٹ موٗجوٗد، یِمو کٔر ییٚتھۍ پٮ۪ٹھ کَتھ زِ وٕنکیٚنَس یُس کشمیٖری ہاکھ، یُس وٕنکیٚنَس ماننہٕ تہٕ زاننہٕ چھُ یِوان، یَتھ منٛز تہِ چھُ وٕنکیٚنَس روزگار موٗجوٗد۔ گۄڈٕنیتھ کٔر یِمو کَتھ، یِم کِسان چھِ، تِم کِتھ پٲٹھۍ جُڑن یَتھ سۭتۍ، تہٕ خاص کر یُس سون نوجوان چھِ، اگر تِم یَتھ سۭتۍ جُڑِتھ، تِم ہٮ۪کَن واقعی پَنُن روزگار ییٚمہِ پٮ۪ٹھ کمٲیِتھ۔ ناظرین، سرکٲرۍ سطحس پٮ۪ٹھ چھےٚ پولٹری فارمنگ وسعت بخشنہٕ باپتھ واریاہ سکیٖمہٕ تعریف کرنہٕ آمژٕ، تاکہِ زیادٕ کھۄتہٕ زیادٕ لُکھ تہٕ خاص کٔرِتھ پٔرمٕتۍ لیکھمٕتۍ بے روزگار نوجوان سپدن اتھ کارس کُن رٲغب تہٕ تُلن سرکار کہِ طرفہٕ چلاونہٕ یِوان یِمن سکیٖمن ہُنٛد بھرپوٗر فٲیدٕ۔ حالٕے کوٚر سٲنۍ کٔشی درشن ٹیٖمن ضلع گاندربل کِس صفاپوٗر علاقُک دورٕ، ییٚتہِ اسہِ أکِس دوستس سۭتۍ مُلاقات سپُد، ییٚمۍ محکمہٕ اینیمل ہسبنڈری ہٕنٛدِ مدتہٕ سۭتۍ انٹیگریٹڈ پولٹری ڈیولپمنٹ سکیٖمہِ تحت اکھ پولٹری فارم قٲیِم چھُ کوٚرمُت تہٕ چھُ امہِ پٮ۪ٹھ پنُن روزگار حٲصِل کران۔ کٔشی درشن کِس ٹیٖمس سۭتۍ کتھ کران کوتاہ مطمئن چھُ یہِ کار اپنٲیِتھ، ؤلِو بوزو۔ دوستو، وٕنکیٚنَس چھُ سون کٔشی درشن ٹیٖم سعید آباد صفاپورہ گاندربلس اندر، تہٕ مےٚ سۭتۍ چھِ فردوس احمد وانی صٲب، یِمو اکھ پولٹری فارم چھُ ترٛوومُت تہٕ سرکٲرۍ سکیٖمن ہُنٛد چھُ فٲیدٕ حٲصِل کران، تہٕ وٕنکیٚنَس چھِ أتھۍ کارس سۭتۍ وابستہٕ، تہٕ نہ صرف پانہٕ چھُ روزگار حٲصِل کران، بلکہِ چھِ اتھ سۭتۍ سۭتۍ بیٚین تہِ روزگار دِوان۔ تہٕ اَسہِ ؤنۍ تو فردوس صٲب، یُس تۄہہِ یہِ پولٹری فارم ییٚتہِ صفاپورِس اندر ترٛوومُت چھُ، تہٕ یَتھ کوتاہ کال گوٚو ترٛٲومٕتِس، تہٕ یہِ شوق کِتھ پٲٹھۍ گوٚو تۄہہِ پٲدٕ؟ أسۍ وَنو یہِ کہِ برونٛہہ کالہِ ٲسۍ گۄڈٕ ٲسۍ گَرِ عام طور تِم لۄکٕٹۍ کٲشِرۍ کۄکَر رَچھان، ہُہ یہِ وغیرہ۔ تہٕ آز برونٛہہ تقریٖباً 10 ؤری گوٚو اَسہِ یہِ کہِ مےٚ ٲسۍ گَرِکۍ آسان۔ اَہَن حظ۔ گَرِکۍ ٲسۍ گَرِ آسان بِہتھٕے، اَسہِ گوٚو اَکہِ دۄہ یِہُے کہِ أمۍ تہٕ أسۍ وٕچھ دٔچھِنۍ کھووٕرۍ کَران کار، تہٕ أمۍ دوٚپ أسۍ تہِ کَرہاو۔ تہٕ یِمَن بَڑیو شوق تہٕ مےٚ ٲسۍ گَرِکۍ کَران اَتھ سۭتۍ صُبحَس شامَس پارٹ ٹایم ایز کَرے تہٕ پوٗتۍ ساس ٲسۍ رَچھان۔ صحیح۔ اَمہِ پَتہٕ گٔے تھوڑا آے پٔتمہِ لَٹہِ پَتہٕ یِم حظ یِم اینِمل ہسبنڈری گاندربل۔ أسۍ چھِ بَڑٕ مشکوٗر تِہِنٛدۍ۔ تِم آیہِ یَپٲرۍ ڈے باے ڈے ٲسۍ تِم یَپٲرۍ ایویرنیس کَران، اگر کٲنٛسہِ بَچہِ چھُ بیکار ہُہ یہِ، أسۍ چھِ اَمہِ خٲطرٕ کَمپنسیٹ کَران وغیرہ، مدد کَران گورمٮ۪نٛٹ۔ یعنی اَسہِ نِش چھِ سِکیٖمہٕ۔ بِلکُل، اَسہِ نِش چھِ سِکیٖم، تُہۍ تُلِو یِمَن اَتہِ فٲیدٕ۔ تُہۍ چھِو آلریڈی اَتھ کارَس سۭتۍ وابستہٕ کہِ تۄہہِ چھُو زیادٕ پَتہ ہُہ یہِ۔ اَہَن حظ۔ تہٕ تِمو حظ کوٚر پٔتمہِ لَٹہِ پَتہٕ، اَسہِ اوس بَچہِ تہِ MSc bio technology چھُن کوٚرمُت۔ تہٕ اَسہِ زون بہتر مُنٲسِب کہِ أسۍ ٲسۍ یَتھ سۭتۍ کارَس سۭتۍ ٲسۍتھٕے۔ تہٕ تُہٕنٛدۍ چھِ أسۍ بَڑٕ شُکُر گُزار، تِمو کوٚر اَسہِ واریاہ مدد یَتھ منٛز یہِ ایسٹیبلِش کَرنَس منٛز۔ صحیح۔ بِلکُل۔ تہٕ اگر أسۍ ڈپارٹمنٹ کہِ حوالہٕ کَتھ کَرو، تہٕ یہِ بِلڈِنٛگ چھا تۄہہِ تِموٕے دِژمٕژ؟ بِلکُل، تِمو چھِ دِژمٕژ، تِمو چھُ تھوٚومُت اَتھ پنٛنہِ حِسابہٕ اَکھ ریشو اَکھ چھُ تِمَن پٔر سُکیر فُٹ چھِ تِم چھِ 100 رۄپیہِ، پٔر 1000 بٲرڈ چھِ تِم دِوان 1,00,000 رۄپیہِ کَران کَمپنسیٹ۔ یَتھ اَمہِ بغٲر پَگہٕے پَتہٕ یہِ بِلڈِنٛگ خرچہِ یی، تَتھ سۭتۍ چھُنہٕ، البتہ گورمٮ۪نٛٹ طرفہٕ چھِ کہِ پٔر 1000 بٲرڈ چھِ تِم 1,00,000 رۄپیہِ اورٕ دِوان۔ صحیح۔ بیٚیہِ پٕلس دِوان یہِ حظ یہِ یوٗٹٮ۪نسَلز یِمَن یِم لَگان چھِ، اَمیُک چھِ تِم دِوان۔ تہٕ یَتھ سِکیٖمہِ تحت یہِ پولٹری فارم تۄہہِ قٲیِم کوٚروٕ، تہٕ یہِ کۄس سِکیٖم چھِ؟ اَتھ کیٛاہ چھُ ناو؟ IPDP scheme چھِ یہِ، IP centric scheme چھِ یہِ، لانچ چھِ گٔمٕژ J&K یَس منٛز تہِ۔ اَتھ انڈر دِتۍ تِمو اَسہِ IPDP scheme under. بِلکُل، یِمو کوٚر اَسہِ اَتھ منٛز کَمپنسیٹ، تِمو کوٚر اَسہِ واریاہ اَتھ منٛز ہیلپ۔ ڈے 1 پٮ۪ٹھ آے تِم اَسہِ، تِمو کٔرۍ اَسہِ واریاہ پوٗرٕ کوٚر اَسہِ، ییٚتٮ۪تھ تہِ اَسہِ تِہِنٛز ضوٚرَتھ پیٚیہِ، تَتہِ کوٚر اَسہِ تِمو مدد۔ کوٗتاہ مدد کوٚروٕ تۄہہِ تِمو؟ سورُے مدد کوٚر اَسہِ تِمو۔ کوتاہ چھُ وٕنکیٚن، اگر أسۍ یِم یوٗنِٹٕچ تُہٕنٛدِچ کَتھ کَرو، تہٕ کوتاہ چھُ اَتھ کاسٹ؟ یَتھ چھُ 4000 نگ چھِ اَسہِ یَتھ منٛز وٕنکیٚنَس کیپیسٹی۔ تِمو چھِ اَتھ کٔرمٕتۍ اَسہِ 4,30,000 رۄپیہِ۔ 4 لَچھ کٔرۍ تِمو بِلڈِنٛگ خٲطرٕ، 30,000 کٔرۍ تِمو یوٗٹٮ۪نسِل خٲطرٕ۔ اَہَن حظ۔ اَہَن حظ۔ تہٕ کیٛاہ چھُو تۄہہِ باسان یَتھ پولٹری، اگر أسۍ پولٹری ہُنٛد یہِ کار اَپناوو، سٲنۍ پٔرۍمٕتۍ لیکھمٕتۍ نوجوان یِمَن سِکیٖمَن ہُنٛد فٲیدٕ حٲصِل کَرَن، تہٕ ہٮ۪کنا تِم پَنُن روزگار اَمہِ پٮ۪ٹھ؟ بِلکُل، اَصٕل پٲٹھۍ، آرام سے۔ مگر یَتھ چھُ اَکُے چیٖز، وٕچھ حظ، محنتہٕ بغٲر بَنہِ نہٕ کانٛہہ چیٖز۔ یوٚتَتھ تام کانٛہہ تہِ چیٖز، چاہے لۄکٹہِ کھۄتہٕ لۄکٕٹ کٲم آسہِ یا بَڑِ کھۄتہٕ بٔڑ کٲم آسہِ، تَمہِ خٲطرٕ چھِ ہارڈ ؤرٕک ضوٚرَتھ۔ تہٕ یُس یہِ چھُ لایِو سٹاک، یَتھ چھِ ساروی کھۄتہٕ زیادٕ ضوٚرَتھ آسان، یَتھ چھُ بَڑٕ کِیَر آسان تھاوُن، محنت چھَنہٕ تیٖژ زیادٕ کینٛہہ۔ البتہٕ یِمَن خیال چھُ پٮ۪وان تھاوُن۔ تُہۍ چھِو پانہٕ تہِ وٕچھان، تُہۍ چھِو وٕنکیٚنَس سٲنِس یوٗنِٹَس پٮ۪ٹھ ییٚتٮ۪تھ، تُہۍ چھُو نہٕ باسان، تۄہہِ اگر باسان آسہِ کینٛہہ، عام طور کَنسیپٹ چھُ کہِ یَتھ چھُ مُشِک، یَتھ چھِ سِمٮ۪ل وغیرہ، بیڈ سِمٮ۪ل آسان۔ تُہۍ ہیٚکِو پانہٕ تہِ وٕچھِتھ کہِ ییٚتٮ۪تھ ما چھِ تَمہِ قٕسمُک کُنہِ کانٛہہ۔ صحیح۔ یہِ چھُ صرف یہِ کہِ ایٚکسٹرا کِیَر، یوٗت تہِ یَتھ ایٚکسٹرا کِیَر دِمو، تیوٗت زیادٕ دِیہِ فٲیدٕ اورٕ۔ فِردوس صٲب، اَسہِ ؤنۍ تو یوٚتام زَن تہٕ مینیجمٮ۪نٛٹُک تعلُق چھُ، تہٕ مینیجمٮ۪نٛٹَس منٛز کَمہِ کَمہِ چیٖزُک چھُ اَسہِ خاص خیال پٮ۪وان تھاوُن؟ خاص کر چھُ اَتھ خیال پٮ۪وان تھاوُن صفٲیی۔ وٕچھ حظ، صفٲیی چھِ ویسے پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ ضوٚرَتھ، تہٕ خاص یہِ چھُ لایِو سٹاک، یہِ چھُ بَڑٕ عٲیُل چیٖز آسان۔ یَتھ چھِ ساروی کھۄتہٕ یوٗت یَتھ مینیجمٮ۪نٛٹ یی ٹھیٖک تھاونہٕ، سپرے چھُ تھاوُن ٹایم ٹُو ٹایم، زیادٕ چھُنہٕ بۄن دیُن یَتھ، سُہ أدرار چھُنہٕ دیُن کَرنہٕ یَتھ۔ سُہ مایِسچَر یی نہٕ اَتہِ، اَتہِ چھُ امونیا گژھان پٲدٕ۔ اگر اَتھ منٛز وۄنۍ زیادٕ أدرار بۄن گژھِ، تَمہِ سۭتۍ چھُ امونیا وۄتھان اَتھ گیس، تَمہِ سۭتۍ چھِ یِوان پرٛابلِم، سُہ چھُنہٕ دیُن گژھنہٕ کینٛہہ۔ وٮ۪نٹِلیشنُک خیال چھُ تھاوُن۔ آز چھُ خاص کر، آز چھُ ہارش سیٖزن، آز چھُ یَتھ منٛز تھاوُن جِناب، مطلب گرمی ہُنٛد چھُ خاص خیال تھاوُن۔ صحیح۔ بس یِم یِم چیٖز تھاوو، یوٗت یَتھ ایٚکسٹرا کِیَر کَرو، تیوٗت چھُ زیادٕ فٲیدٕ اَتھ۔ تہٕ وۄنۍ تُہۍ ٲسِو فرماوان زِ اَسہِ ہسا چھِ وٕنکیٚنَس 4000 ہیچ چھُ یَتھ منٛز ترٛوومُت۔ اَہَن حظ، بِلکُل۔ تہٕ وٕنکیٚنَس کوتاہ چھُ یِمَن وزن گوٚمُت تہٕ کٔژَن دۄہَن ہٕنٛدۍ چھِ یِم؟ وٕنکیٚنَس آسَن یِم تقریٖباً 15ہِم دۄہ آسہِ یِمَن۔ 15 دۄہَن ہٕنٛدۍ آسَن یِم تقریٖباً، مےٚ باسان، 600 گرام تہِ آسَن۔ 600 گرام۔ اَہَن حظ، 600 گرام آسَن۔ تہٕ کٔژَن دۄہَن چھُ یہِ پوٗت گژھان تیار؟ یہِ چھُ کران ڈِپٮ۪نٛڈ کہِ وزن، یہِ چھُ 1.5 کِلوٗ اگر أسۍ کرو، تقریٖباً گژھِ 2-3 دۄہَن منٛز تیار۔ ہے، 2-3 دۄہَن ہُنٛد کار چھُ یہِ۔ بِلکُل۔ تہٕ اگر أسۍ ییٚمہِ ؤریِچ کَتھ کرو، اَہَن حظ۔ کوتاہ ہیچ کوٚڑوٕ تۄہہِ ییٚمہِ منٛز یُہُس؟ تقریٖباً آسَن کٔڑمٕتۍ اَسہِ شےٚ ہیچ آسَن کٔڑمٕتۍ۔ شےٚ ہیچ۔ شےٚ۔ تہٕ یوٚتام زَن تہٕ آمدٔنی ہُنٛد تعلُق چھُ، وۄنۍ چوٗنٛکہِ اِنسان چھُ کران اَمے خٲطرٕ، اَسہِ ؤنۍ تو کۭژاہ پرٛوڈَکشَن درٛاے تہٕ آمدٔنی کۭژاہ سَپٕز حٲصِل یَتھ ؤریَس اَندَر ییٚمہِ پولٹری فارم؟ اِن وٲڈٕس ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ، البتہ ٹھیٖک ٹھاک آمدٔنی چھِ۔ اَہَن حظ۔ اَتھ منٛز گوٚو شٮ۪ن منٛز اَسہِ اَکھ ہیچ، تَتھ منٛز گٔے ریٹ ڈاوُن، اَپٕس ڈاوُنَس چھِ بِزنِس منٛز آمتی۔ بِلکُل، بِلکُل۔ تہٕ تَمہِ جِناب محترم، تَتھ گوٚو أکِس گوٚو اَسہِ لاس، باقٕے پانٛژَن آسہِ زینمُت۔ تہٕ کۭژاہ آمدٔنی آسہِ گٔمٕژ حٲصِل؟ بہٕ ہٮ۪کہٕ ایپراکزِمیٹ ؤنِتھ، کم سے کم آسَن 3-4 لَچھ رۄپیہِ زینمٕتۍ۔ بہت اچھی بات۔ بِلکُل۔ اَکھ چھُو تُہۍ جِناب ییٚمہِ پٮ۪ٹھ پانہٕ روزگار حٲصِل کران، تہٕ بیٚیہِ کٔژَن نفرَن چھُو تُہۍ ییٚمہِ پٮ۪ٹھ روزگار؟ أسۍ چھِ تقریٖباً گَرٕ کران، گَرَس چھِ سپورٹ کران۔ ییٚلہِ بَچہِ گٔے بالغ، ترٛےٚ بَچہِ چھِ جِناب محترم، فی الحال چھُ اَکھ وۄنۍ یَتھ سۭتۍ، MSc چھُ کوٚرمُت، تہٕ یِمَے چھِ وۄنۍ یَتھ سۭتۍ کران کہِ بہٕ چھُس نہٕ پانہٕ ہٮ۪کان کٔرِتھ یَتھ سۭتۍ کینٛہہ، تہٕ یِم چھِ کران۔ بَچَن تہِ چھُ روزگار بِلکُل، یِم چھِ کران سپورٹ اَسہِ واریاہ گَرَس، اَمہِ سۭتۍ آو واریاہ فٲیدٕ، واریاہ واریاہ، ساروی کھۄتہٕ چھِ پانہٕ اینگیج اَتھ سۭتۍ، کیٛازِ نوکرِیَن ہُنٛد روٗد نہٕ وۄنۍ تیوٗت کَنسیپٹ ییٚتہِ کینٛہہ۔ تہٕ واریاہ ٹھیٖک ٹھاک۔ تہٕ ڈپارٹمنٹ تہِ چھُ اَتھ منٛز بھرپوٗر مدد کران۔ بِلکُل، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار تِہِنٛدۍ، ٹایم ٹُو ٹایم ایویرنیس دِژ تِمو، باقٕے چیٖز کوٚرنو، واریاہ اَصٕل، واریاہ اَصٕل سٹاف، خاص کر اینِمل ہسبنڈری گاندربل یُس چھُ، تِہِنٛدۍ چھِ سٮ۪ٹھاہ مشکوٗر أسۍ۔ واریاہ سپورٹ چھُ تُہُنٛد، واریاہ سپورٹ، واریاہ اَصٕل چھُ، واریاہ اَصٕل۔ برونٛہہ کُن کیٛاہ چھُو تۄہہِ ییٚمہِ پولٹری فارم کہِ حوالہٕ، کیٛاہ پروگرام تُہۍ چھِوا یَژھان یَتھ بیٚیہِ وُجارٕ دیُن؟ أسۍ چھِ ژھانٛڈان اگر کُنہِ جایہِ لینٛڈ ایویلیبٕل گژھِ، مےٚ چھِ بیٚیہِ اَکھ زٕ بَچہٕ، بہٕ چھُس کوٗشِش کَران کہِ اگر کُنہِ جایہِ لینٛڈ اَسہِ گٔے تہٕ أسۍ کَرو کوٗشِش کہِ بیٚیہِ ایسٹیبلِش کَرو۔ اَہَن حظ۔ اَہَن حظ۔ تہٕ کۭتیٛاہ مُطمعین چھِو تُہۍ، چوٗنٛکہِ تُہۍ چھِو وٕنکیٚنَس ساینسی طور طریٖقَن پٮ۪ٹھ پولٹری فارمِنٛگ کَران، بِلکُل۔ تہٕ پانہٕ کۭتیٛاہ مُطمعین چھِو یَتھ پٮ۪ٹھ؟ اَصٕل، بِلکُل اَصٕل، واریاہ مُطمعین۔ بیٚیہِ تہِ وٕچھ حظ، اگر یَپٲرۍ بیٚیہِ اَمہِ کھۄتہٕ اَصٕل آسہِ ہے کہِ مے بی توٚگنُے گژھو۔ وۄنۍ گوٚو یَپٲرۍ چھِ آز نوکری چھَنہٕ وغیرہ چیٖز۔ بیٚیہِ چھُنہٕ اَسہِ یَتھ مارکیٹ تہِ جان۔ مارکیٹ تہِ چھُ اَصٕل، بِلکُل اَصٕل مارکیٹ۔ آز چھِ ڈِمانٛڈ آسان واریاہ اَصٕل، ڈِمانٛڈ واریاہ اَصٕل، مارکیٹ واریاہ اَصٕل، واریاہ اَصٕل۔ کۭتیٛاہ مُطمعین چھِو؟ تقریٖباً مٲنۍ تو تُہۍ، أسۍ چھِ 80% مُطمعین۔ تہٕ ٲخرَس پٮ۪ٹھ کۄس میسیج چھِو تُہۍ سانٮ۪ن نوجوانَن دِنۍ یَژھان ییٚمہِ سانہِ پروگرام کہِ حوالہٕ؟ بہٕ وَنہٕ جِناب، یوٗتھ وَنہٕ بہٕ، یوٗتھَس کَرٕ بہٕ یہِ گُزٲرِش کہِ تِم یِیِن، تِم مہٕ پٔکِن ہُتھ یَتھ پَتہٕ پَتہٕ۔ تِم وٕچھِن، گورمٮ۪نٛٹ چھِ کَران پوٗرٕ جِناب مَدَد یِمَن کامٮ۪ن منٛز۔ واریاہ سکیٖم چھِ۔ بہٕ کَرٕ خاص کر پولٹری سکیٖم ہِنٛز کَتھ۔ اگر اَتھ منٛز تِم یَژھن، تِم ہٮ۪کَن آرام سان پَنٕنۍ زِندگی آرام سان گُزٲرِتھ یَتھ پٮ۪ٹھ۔ شُکریہ۔ دوستو، یِم ٲسۍ فردوس احمد وانی صٲب۔ تۄہہِ وٕچھِو زِ کۭتیٛاہ مُطمعین چھِ یِم، کۭتیٛاہ خۄش چھِ یِم۔ تہٕ باقٕے نوجوانن تہِ چھِ یِہوٚے گُزٲرِش کران زِ تِم یِیِن سا یَتھ سیکٹرس کُن۔ اگر أسۍ پولٹری سیکٹر کہِ حوالہٕ کرو، گوٚو اَتھ منٛز چھُ روزگار حٲصِل کرنٕکۍ بے پناہ وسیٖلہٕ۔ مگر ضروٗرت چھِ ییٚمہِ کتھِ ہٕنٛز، چھُ اَسہِ چھُ اَتھ سیکٹرس کُن یُن، سکیٖمن ہُنٛد بھرپوٗر فٲیدٕ حٲصِل کرُن، تیٚلے ہٮ۪کو أسۍ روزگار حٲصِل کٔرِتھ، تیٚلے ہٮ۪کو أسۍ ترقی حٲصِل کٔرِتھ۔ ناظرین، یہِ اوس سون أزیُک پروگرام، یَتھ منٛز تۄہہِ تام زٔمیٖن زراعت تہٕ اَتھ سۭتۍ وابستہٕ باقٕے مُنسلک شعبن مُتعلق زانکٲری واتناونٕچ کوٗشِش کٔر، تاکہِ تُہۍ سپدِو مُستفیٖد۔ یوٚدوَے تۄہہِ تہِ کانٛہہ راے یا مشورٕ ییٚمہِ پروگرام کہِ حوالہٕ اَسہِ تام واتناوُن آسہِ، تُہۍ ہیٚکِو بذریعہ ای میل اَسہِ تام واتنٲیِتھ۔ سٲنۍ ای میل چھُ ddksrinagar@gmail.com یا ddksrinagar@yahoo.com۔ ناظرین، وٕنکیٚس ووت ییٚتہِ ییٚمہِ سانہِ پروگرامُک واکھاند۔ دِیِو اجازت۔ السلام علیکم۔